السلام علیکم عید پٮ۪ٹھ چھِ اَسہِ اللہ تعالیٰ کھیٚناوان کَمہٕ کَمہٕ نعمژٕ تہٕ یِموٕے نعمژو منٛز چھِ اَکھ نعمژ مَٹَن کانتی مَٹَن کانتی چھِ أسۍ پرٛٮ۪تھ ساتہٕ کھٮ۪وان رٮ۪سٹورَنٹَن منٛز تہٕ آز کَرو أسۍ کوٗشِش أسۍ بَناوو تِژھٕے کانتی یُس أسۍ رٮ۪سٹورَنٹَن منٛز چھِ کھٮ۪وان پٔکِو کَرو أسۍ جلدی جلدی شروٗع بانَس منٛز چھِ مےٚ تھٲومٕژ مَچھِ کِلوٗ صاف کٔرِتھ چھٔلِتھ چھُکِتھ تہٕ بانہٕ تختہٕ مۄنٛڈٕر تختہٕ مۄنٛڈرِ پٮ۪ٹھ کَرو أسۍ ییٚمہِ شراکہِ سۭتۍ یَتھ نیُک نیُک یِتھ کٔنۍ أسۍ کانتی بَناونہٕ باپَتھ چھِ نِکۍ نِکۍ پھٔلۍ بَناوان تِتھَے کٔنۍ بَناوو أسۍ ییٚتہِ تہِ تہٕ زیادٕ بٔڑۍ پیٖس کَرہوس نہٕ کینٛہہ نِکی نِکی کَرہوس تہٕ اَمہِ پَتہٕ یِمَن نیُک نیُک کٔرِتھ ترٛاوٕ بہٕ ییٚتھۍ بانَس منٛز یِم بیٚیہِ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ مَصالہٕ مےٚ چھُ نِمُت یہِ بٲدیان پاوڈَر اَکھ چَمچہٕ دانہِ وَل پاوڈَر اَکھ چَمچہٕ مَرژٕوانٛگَن پاوڈَر چَمچہٕ اَکھ بیٚیہِ چھِ مےٚ یہِ میٖٹ مَسالا پاوڈَر چَمچہٕ اَکھ نیُمُت بیٚیہِ چھِ مےٚ یہِ لیٚدرِ چَمچہٕ اوٚڑ نیُمُت بیٚیہِ چھُ یہِ بٕڑ ٲل پاوڈَر چَمچہٕ اوٚڑ تہٕ مَرژٕ پاوڈَر چَمچہٕ اوٚڑ یہِ سورُے مَسالہٕ ترٛاوٕ بہٕ ییٚتھۍ مازَس سۭتی تہٕ بیٚیہِ ترٛاوَس نوٗنہٕ چَمچہٕ اَکھ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ وَنہِ یہِ زامہٕ دۄد کَوٕلۍ أڑ تہٕ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن زٕ چَمچہٕ یَتھ پھل تیٖل یہِ اوس مےٚ کٲڑِتھ تھوٚمُت گۄڈنٮ۪تھٕے وۄنۍ ترٛوو مےٚ یہِ ٹھنٛڈٕ گٔژھِتھ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ رُہَن تہٕ أدرَک پیسٹ بوٚڑ ہیوٗ اَکھ چَمچہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ یہِ سِرکہٕ تہِ اوٗرۍ زٕ چَمچہٕ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ رٮ۪ڈ چِلی ساس یہِ چھِ ییٚتٮ۪ن آپشنَل تہٕ یہِ چھُنہٕ ضٔروٗری ترٛاوُن کینٛہہ مگر مےٚ اوس یہِ موٗجوٗد تہٕ یہِ ترٛوو مےٚ یَتھ بیٚیہِ ترٛاوٕ بہٕ یہِ ڈارٕک ساس تہِ اَکھ چَمچہٕ تہٕ یہِ تہِ چھُ ییٚتٮ۪ن آپشنَل تُہۍ ہیٚکِو یہِ اَمہِ بغٲر تہِ بَنٲیِتھ تہٕ مگر یہِ ترٛاونہٕ سۭتۍ چھُ اَتھ واریاہ زیادٕ اَصٕل مَزٕ گژھان تہٕ اَمہِ پَتہٕ رَلاوو أسۍ یہِ صحیح پٲٹھۍ یِم گژھن یِم سٲری مَسالہٕ تہٕ یِم سٲری ساس یَتھ سۭتۍ رَلٕنۍ پوٗرٕ پٲٹھۍ یہِ گژھِ صحیح پٲٹھۍ پانہٕ ؤنۍ رَلُن تہٕ یوٗتاہ یہِ میرِنیٹ گژھِ تیوٗتاہ چھُ پَتہٕ یہِ مَٹَن کانتی اَصٕل گژھان اگرے اَسہِ ماز تُجہِ آسَن بَناوٕنۍ أسۍ تھاوو یِتھَے کٔنۍ بِلکُل یہِ میرِنیٹ کٔرِتھ تہٕ بَناوو أسۍ تُجہِ تہٕ کھٮ۪مو أسۍ تِم تہِ صحیح پٲٹھۍ یہِ رَلٲیِتھ تھاوو یَتھ پٮ۪ٹھ وۄنۍ ڈَکھنہٕ تہٕ تھاوہون أسۍ وۄنۍ یہِ فِرٛجَس منٛز 2-3 گَنٹہٕ یَپٲرۍ کَرو أسۍ کانتی بَناونہٕ خٲطرٕ سَلاد تہِ تَیار تہٕ مےٚ چھِ نِمٕتۍ گَنٛڈٕ 3 بیٚیہِ یِم 7 نیٖلۍ مَرژٕوانٛگَن تہٕ وۄزٕلۍ مَرژٕوانٛگَن بیٚیہِ یہِ دانہِ وَل کینٛہہ بیٚیہِ چھُ مےٚ یہِ اَکھ شِملا مِرٕچ نیُمُت تہٕ بیٚیہِ چھِ مےٚ یِم 3 لۄکٹی ٹماٹر نِمٕتۍ تہٕ یِمَن سارنٕے سبزِیَن کَرو أسۍ گۄڈنٮ۪تھ نیُک نیُک یِتھ کٔنۍ زیچھرٕ سان گَنٛڈٕ تہِ کَترو مےٚ زیچھرٕ سان یہِ ٹماٹر تہِ کیپسِکَم تہِ اَتھ تہِ کٔرۍ مےٚ نِکۍ نِکۍ پیٖس تہِ یِمَن مَرژٕوانٛگنَن تہِ تہٕ یِم سٲری سبزی ترٛاوہوکھ أسۍ یَتھ بانَس منٛز تہٕ یَتھ ترٛاوٕ بہٕ ییٚتٮ۪ن گرٛیٖن چِلی ساس اَکھ چَمچہٕ یہِ چھُ ییٚتٮ۪ن آپشنَل تہٕ بیٚیہِ ترٛاوٕ بہٕ یہِ سِرکہٕ سِرکہٕ چھُ ترٛاوُن ضٔروٗری یِم ترٛاوٕ بہٕ یَتھ 2 چَمچہٕ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ لیوٚمب اَکھ چِڑِتھ تہٕ اگر نَے تۄہہِ سِرکہٕ آسِوٕ تُہۍ ہیٚکِو لیوٚمبٕے یوت ترٛٲیِتھ یا اگر نَے لیوٚمب تہِ ترٛٲیِو سِرکہٕ یوت ترٛٲیزیوس اَمہِ پَتہٕ کیٛاہ کَرو أسۍ اَمہِ پَتہٕ رَلاوو أسۍ یہِ صحیح پٲٹھۍ یہِ چھِ أسۍ سَلاد بَناوان کانتی بَناونہٕ باپَتھ تہٕ یَتھ تہِ تھاوٕ بہٕ ڈَکھنہٕ تہٕ تھاوہون أسۍ یہِ فِرٛجَس منٛز 1 گَنٹَس یُتھ کال یہِ میرِنیٹ گژھِ یَپٲرۍ زول مےٚ اِنڈَکشَن اِنڈَکشَنَس پٮ۪ٹھ تھاوٕ بہٕ پرٛیشَر کُکرُک بانہٕ تہٕ یَتھ منٛز ترٛاوٕ بہٕ تِلَس 3 کرٛنٛڈۍ یِم رِفاین تیٖل تہٕ یَپٲرۍ کَڑٕ بہٕ فِرٛجہِ منٛز 3 گَنٹہٕ گٔژھِتھ یہِ ماز یہِ چھُ میرِنیٹ وۄنۍ گوٚمُت تہٕ وۄنۍ رَلاوہون أسۍ یہِ بیٚیہِ تہٕ اَمہِ پَتہٕ رَلٲیِتھ ترٛاوٕ بہٕ یہِ ماز وۄنۍ یَتھ گَرم تِلَس منٛز تہٕ اَسہِ چھُ یہِ ماز وۄنۍ تَلُن ییٚتھۍ تِلَس منٛزٕے تہٕ بَناوہوس کانتی صحیح پٲٹھۍ دِمہوس کھَلَن اَتھ مازَس نیرِ وۄنۍ اورٕ آب مطلب اَسہِ چھُنہٕ اَتھ آب ترٛاوُن اٮ۪کٕسٹرٛا کِہیٖنۍ اَتھ چھُ اورَے آب نیران تہٕ یِہوٚے آب کَرو أسۍ یَتھ گۄڈنٮ۪تھ خۄشِک گژھِ پوٗرٕ پٲٹھۍ خۄشِک گژھُن وٕچھِو حظ خۄشِک گٔژھِتھ نیرِ اَتھ اورٕ وۄنۍ تیٖل یہِ تیٖل سورُے نیٖرِتھ تھاوہون أسۍ یہِ لٔتِس پٮ۪ٹھٕے یَپٲرۍ چھِ سون سَلاد تہِ تَیار 1 گَنٹہٕ گٔژھِتھ چھِ یہِ میرِنیٹ وۄنۍ گوٚمُت تہٕ یہِ سورُے سبزی سَلاد ترٛاوو أسۍ ییٚتھۍ مَٹَن کانتی سۭتۍ تہٕ دِمہوس ییٚتھۍ سۭتی تٔلِنۍ الگ چھَنہٕ تٔلِنۍ دِنٕچ ضوٚرَتھ کینٛہہ ییٚتھۍ مازَس سۭتی دِمو أسۍ اَتھ تٔلِنۍ تہٕ کَرہون خۄشِک تہٕ اَمہِ پَتہٕ تھاوٕ بہٕ یَتھ پٮ۪ٹھٕ وۄنۍ ڈَکھنہٕ تہٕ دِمو أسۍ یَتھ سِٹیٖم أسۍ پیٛارو یوٗت کالَس 2-3 سیٖٹی لَگَن 2-3 سیٖٹی لٔگِتھ چھُ وۄنۍ یہِ تَیار تہٕ اَمہِ پَتہٕ رَلاوہون أسۍ یہِ صحیح پٲٹھۍ بیٚیہِ تَلہٕ تھاوو أسۍ اِنڈَکشَن لوٚتُے تہٕ لٔژھی پٮ۪ٹھ کَرہون أسۍ یہِ بیٚیہِ خۄشِک وٕچھِو حظ یہِ گوٚو وۄنۍ خۄشِک تۄہہِ ہاوو بہٕ یہِ ماز تہِ کیُتھ چھُ سیٚنیومُت وٕچھِو یہِ چھُ واریاہ اَصٕل سیٚنیومُت آہا زَبردست اَمہِ پَتہٕ والو أسۍ یہِ بۄن تہٕ کَرہون چیک وٕچھِو حظ کِژھ مَٹَن کانتی گٔے اَسہِ تَیار ماشاء اللہ اللہ تعالیٰ کٕمہٕ نعمژٕ چھُ کھیٛاناوان اَسہِ شُکُر رۄبَس کُن اَمہِ پَتہٕ اوٚن مےٚ یہِ پَلیٹ تہٕ پَلیٹَس پٮ۪ٹھ ترٛاوہون أسۍ یہِ کانتی
زبردست بیٚیہِ چھِ مےٚ کینٛہہ ژیٚٹنہِ تہِ بَنامژٕ مےٚ چھِ یہِ سبٕز ژیٚٹِنۍ تہِ بَنٲومٕژ تہٕ بیٚیہِ چھِ مےٚ یہِ وۄزٕج ژیٚٹِنۍ تہِ بَنٲومٕژ تہٕ بیٚیہِ چھِ مےٚ یہِ ژوٚٹ تہِ بَنٲومٕژ تہٕ أتھۍ سۭتی کھٮ۪وان أسۍ اگر اَسہِ نان تہِ آسہِ تَتھ سۭتۍ چھُ یَتھ سۭتۍ زیادَے مَزٕ لَگان تہٕ وٕچھِو کہِ زَبردست کانتی گٔے اَسہِ تَیار بہٕ ژَٹہٕ یہِ ژۄچہِ ہَن أڑ تہٕ یہِ ژیٚٹہِ پیوٗنٛت تہِ ترٛاو بہٕ یَتھ پَلیٹَس پٮ۪ٹھ تہٕ یہِ وۄزٕج ژیٚٹِنۍ تہِ ترٛاوہوس تھوڑا سا تہٕ تُلو أسۍ یہِ ماز پیوٗنٛت تہٕ یہِ ژیٚٹنہِ پیوٗنٛت وۄنۍ وٕچھو أسۍ مَزٕ کیُتھ چھُس گوٚمُت بِسمہِ اللہ واریاہ مَزٕدار واریاہ زَبردست واریاہ زَبردست یُس یہِ مَسالہٕ ترٛوو اَسہِ سورُے یہِ چھُ اَتھ مازَس اَندَر ژامُت تہٕ ماز تہِ چھُ اَصٕل پٲٹھۍ سیٚنیومُت تہٕ وۄمید چھِ زِ تۄہہِ آسوٕ یہِ أزِچ مَٹَن کانتی پَسنٛد آمٕژ تُہۍ تہِ بَنٲوزیو بیٚیہِ ؤنۍزیو اَسہِ کِژھ چھُ باسان تُہۍ یِم سانہِ ریسِپیٖز اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ تُہۍ تھٲیزیو پَنُن خیال بِہِو رۄبَس حال اَسَلامُ علیکُم